یہِ کیٛاہ مطلب گوٚو؟ سمندر چھُ واریاہ زیوٗٹھ۔ دَپان مرنہٕ پتہٕ چھُ اِنسانَس یُس یہِ قبرِ ہُنٛد منزِل چھُ واریاہ خطرناک آسان۔ قبرِ پٮ۪ٹھ پُل صراط، پُل صراط پٮ۪ٹھ محشرُک مٲدان۔ پتہٕ یُس ووٚننَس سفر چھُ واریاہ زیوٗٹھ، زادِ راہ، زادِ راہ مطلب گوٚو نیک اعمال گژھنَے سۭتۍ سٮ۪ٹھاہ آسٕنۍ۔ اَتھ سفرَس منٛز اَمیُک کھٮ۪ن چٮ۪ن گوٚو نیک اعمال، پَنٕنۍ نٮ۪ماز، روزٕ، حج، زکوٰۃ، باقٕے نیک اعمال یِم چھِ۔ یہِ ہسا چھُ تھکاوَن وول، تھکان چھُ اِنسان گۄناہو سۭتۍ، نیکیو سۭتۍ چھُنہٕ اِنسان تھکان کینٛہہ۔ لہذا پَنُن کمر ہسا تھٲیزِ ہلکہٕ، وۄنۍ گۄناہَن ہُنٛد بار ہٮ۪تھ تور گژھان۔ پَتہٕ فرمونَس، یہِ ہسا چھِ ابو درداء یُس تَتہِ یِم اعمال چھُ وٕچھان، سُہ ہسا چھُ واریاہ زٲویجارَس سَنان، باریٖک بیٖن، سُہ چھُ واریاہ زٲوِس سَنان۔ لہذا تَمیُک تہِ تھٲیزِ خیال۔ سَنان چھُ پروردگارِ پتہٕ یُن، اکھ گوٚو رحمتُک معاملہٕ، بیٛاکھ گوٚو اِنصافُک معاملہٕ۔ رحمُک معاملہٕ گوٚو، سُہ کَرِ کٲنٛسہِ خۄدا پنٛنِس نیک بنٛدَس سۭتۍ، تہٕ کَرٮ۪س یِتھَے کٔنۍ، دَپٮ۪س، "تُلِو درٛٲیِو"، تَتہِ رُکایہِ نہٕ اللہ تعالیٰ ہَس کینٛہہ۔ باریٖک بیٖن مطلب گوٚو، بایزید بسطامی رحمتہ اللہ علیہ فرماوان، بایزید بسطامی اوس یوٗتاہ بوٚڑ بارٕ ولی کامل، دَپان یِتھ کٔنۍ جبریٖل امیٖنَس مقام چھُ فرشتن منٛز، یِتھَے کٔنۍ چھُ بایزید بسطامیَس اولیاء کرامن منٛز۔ ییٚلہِ دُنیا منٛز درٛاو، أکۍ بُزرگن وُچھ خوابس منٛز، دوٚپنس، "کیٛاہ معاملہٕ گوٚو؟" دوٚپنس، "معاملہٕ گوٚو واریاہ خراب، مسا مسا بچاس، یہِ چھُ ولی کامل ونان، سٲنۍ چھَنہٕ کتھٕے۔" دوٚپنس، "کیٛازِ؟" دوٚپنس، "اللہ تعالیٰ ہن ووٚننم کانٛہہ تِژھ عملہ کر تہٕ پیش، اللہ تعالیٰ ہن فرمونم کانٛہہ تِژھ عملہ کر پیش یتھ پٮ۪ٹھ ژےٚ ناز چھُ۔ مےٚ ہسا کوٚر غور و خوض، مےٚ ووٚن خۄدا صٲبس، مےٚ چھُ ناز نٮ۪ماز نہٕ روزٕ نہٕ کانٛہہ چیٖز، مےٚ ہسا چھُ توحیٖد، چٲنِس ماننس منٛز چھُنہٕ مےٚ کوٚرمُت دہن شام۔ مےٚ اوس ٹھوٗک لگان، بہٕ اوسُس دَپان خۄدا صٲبن دیُت۔ مےٚ اوس رِزق بنان، بہٕ اوسُس دَپان خۄدا صٲبن دیُت۔ مےٚ ٲس کمزوری یِوان، بہٕ اوسُس دَپان خۄدا صٲبن دیُت۔" دوٚپنَس، "اَتھ پٮ۪ٹھ چھِ یا بھرپوٗر ناز؟" دوٚپنَس، "آ۔" دوٚپنَس، "ژٕ وَن تہٕ مےٚ، ییٚلہِ أکۍ دۄہ دۄد چیٚیہِ اَتھ، پَتہٕ کَرِ ہا نَے گول۔ پَتہٕ آیہِ لُکھ خبرِ، دَپان، حضرت، کیٛاہ معاملہٕ چھُ؟" دوٚپنَکھ، "ہے، راتھ کوٚرُم دۄد چیوٚن، تٔمی سۭتۍ کوٚرنم تکلیٖف۔" ییٚلہِ ژےٚ خۄدایَس پٮ۪ٹھ بروسہٕ اوسُے، تکلیٖف چھا دۄد کران کِنہٕ تکلیٖف دِنہٕ وول چھُ خۄدا؟ بایزید بسطامی فرماوان، بہٕ لرزیٛاس، وۄنۍ کیٛاہ کرٕ؟ دَپان، ٲخٕر کار ووٚنُن خۄدا صٲبَن، بس چون فضل۔ باریٖک بیٖن مطلب گوٚو، اللہ تعالیٰ چھُ باریٖکی تٔتۍ وٕچھان۔ لہذا اِنسانَس یُس قدم ترٛاوُن چھُ، تَوَے فرموو جناب رسول اکرم صلی اللہ علیہ وسلم، "کما تحیون تموتون"، یَتھ حالتَس منٛز زندگی گُزٲرِو، تٔتھۍ حالتَس منٛز یی موت۔ "کما تموتون تحشرون"، یَتھ حالتَس منٛز مٔرِو، تٔتھۍ حالتَس منٛز تُلہِ پروردگار عالم۔ یہِ زندگی چھِ واریاہ عارضی۔ خۄش قسمت چھُ سُہ اِنسان، دُنیا منٛز نیرنہٕ پتہٕ گژھن لُکھ وَنٕنۍ، "ہیوٚ، یہِ اوس نیک، یہِ اوس نٮ۪ماز پران، یہِ اوس پنٛنِس خاندارَس وفادار"، یِتھ کٔنۍ نہٕ وَنان چھِ، "یہِ اوس پنٛنٮ۪ن شُرٮ۪ن وفادار، یہِ اوس ہمساین پٮ۪ٹھ شِہِج"۔ یِمَے چھِ نیک اعمال آسان۔ زندگی چھِ واریاہ کم، یَتھ کم عمرِ منٛز کینٛہہ ہٮ۪تھ گژھُن، یِہوٚے چھُ بوٚڑ بارٕ سرمایہِ۔ حضوٗرن فرموو، ییٖژاہ کم چھِ یہِ زندگی، "اذا اصبحت"، ییٚلہِ صبح ٲسِو کران، "فلا تنظر مساک"، تیٚلہِ چھُنہٕ شامُک انتظارٕے کرُن۔ یہِ شام واتہِ نہٕ واتہِ، یہِ گٔیے پننِس خاندارس ہیلپ کرنہٕ خٲطرٕ۔ یہِ ہیٚکہِ نہٕ تور تہِ وٲتِتھ کینٛہہ، أمۍ دِژے 2 منٹ پننِس خاندارس، بہٕ ہسا ووتُس 2 منٹن منٛز۔ مگر یِم 2 منٹ تہِ دِتۍ نہٕ اللہ تعالیٰ، 2 منٹن منٛز کوٚر پروردگار عالمیٖنن معاملہٕ صاف۔ فرمووُکھ، "اذا اصبحت"، ییٚلہِ صبح ٲسِو کران، "فلا تنظر مساک"، شامُک ٲسۍزیو نہٕ انتظار کران۔ یہِ شام واتیا نہٕ واتیا؟ "واذا امسیت"، ییٚلہِ شام ٲسِو کران، "فلا تنظر صباحک"، تیٚلہِ نہ ٲسۍزیو نہٕ صبحُک تہِ انتظار کران۔ خبر یہِ صبح واتیا نہٕ واتیا؟ کالہٕ چھُ ترٛاوان آرام، صبحٲے چھِ کڑان اورٕ لاش۔ گویا کہِ صبحس چھِنہٕ کانٛہہ گارنٹی کِہیٖنۍ تہِ۔ تَوَے ٲسۍ جناب رسول اکرم صلی اللہ علیہ وسلم ییٚلہِ وضوٗ کرنہٕ خٲطرٕ تشریٖف ٲسۍ نِوان، آب اوس نزدیٖک آسان، حضوٗر ٲسۍ تیمم فرماوان۔ صحابہٕ صٲبو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ آب نزدیٖک چھُ، تیمم کیٛازِ چھُو فرماوان؟ آب وٕنکیٚن نزدیٖک چھُ۔ حضوٗر ٲسۍ فرماوان، میٛانیو صحابہٕ صٲبو، کیٛاہ گارنٹی آبَس تام واتان نہٕ واتان؟ اگر اَمہِ برونٛٹھَے آلو اوس، کم سے کم تیمم کٔرِتھ تہِ نیران۔ یِہوٚے چھُ زندگی ہُنٛد فلسفہٕ۔ بہرحال، أمِس اوس بِچارِ گژھنُے، اللہ تعالیٰ کٔرِنَس مغفرت، آمین۔ جنت عطا۔ یِم نیک اعمال تِم کٔرِنَس قبوٗل، یِم کینٛہہ خطا تِم کٔرِنَس معاف۔ آمین۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم اغفر لحينا وميتنا وشاهدنا وغائبنا وصغيرنا وكبيرنا وذكرنا وأنثانا. اللهم من أحييته منا فأحيه على الإسلام، ومن توفيته منا فتوفه على الإيمان. اللهم نور قبرها ووسع مدخلها يا أرحم الراحمين. اللهم آنس وحشتها وارحم غربتها، نور قبرها ووسع مدخلها يا أكرم الأكرمين. اللهم تقبل منها حسناتها وادفع عنها سيئاتها وارفع درجاتها في أعلى عليين بحرمة سيد المرسلين حبيبنا حبيب رب العالمين شفيعنا شفيع المسلمين وبشر الصابرين الذين إذا أصابتهم مصيبة قالوا إنا لله وإنا إليه راجعون. هدية منا مع ثواب التكبيرات. الله أكبر، الله أكبر، لا إله إلا الله، الله أكبر، الله أكبر.